العلم وعلي بابها۔ باید معززان گرامی القدر، عزیزان گرامی، مؤمنین کرام، علماء کرام، جج صاحبان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یتھ پُر مسرت موقعس پٮ۪ٹھ، روزِ ولادت باسعادت امیر المؤمنین حضرت علی ابن ابی طالب علیہم الصلوٰۃ والسلام سٕنٛدِس موقعس پٮ۪ٹھ چھُس بہٕ ادارٕ کہِ طرفہٕ تمام مومنیٖنن ہٕنٛدِس خدمتس منٛز، علی الخصوص تِمن خوشپورہ یِمو زن ییٚمہِ پروگرامُک انتظام کوٚر، درہمی سخنی یتھ اسہِ تعاوُن دیُت، تِہنٛدِس خدمتس منٛز مبارکباد پیش کران۔ باید وقتٕچ چھنہٕ زیادٕ گُنجٲیش کینٛہہ۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے بصحیح سلامت انشاءاللہ۔ یہِ چھُ اکھ عظیٖم مرحلہٕ، یُس زن عظیٖم مِشن چھُ، یُس زن حجت الاسلام مولانا مولوی افتخار حسین انصاری صٲبن ییٚمِچ بُنیاد چھِ ترٲومٕژ اور امہِ ادارٕچ، یُس زن ساروی کھۄتہٕ خاص ادارٕ چھُ تمام ادارو منٛز، بُنیٲدی ادارٕ چھُ، یعنی معارف العلوم اسلامیہ، آل جموں و کشمیر شیعہ ایسوسیشن، ییٚمِچ صدارت وٕنکیٚنس حجت الاسلام والمسلمین مولانا مولوی عمران رضا انصاری صٲب چھِ کران۔ اور أسۍ چھِ تہہِ دِلہٕ سۭتۍ تُہُنٛد شُکریہ ادا کران، علی الخصوص خوشپور کٮ۪ن ہُنٛد، یعنی یِم زن یتھ پروگرامس منٛز یِمو زن تعاوُن دیُت اسہِ، اللہ تعالیٰ تھٲوِن یِمن سلامت، تِکیازِ یہِ چھُ سُہ پروگرام ییٚمِچ بُنیاد پیغمبر اسلام جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ترٲو۔ اور یُس زن یہِ روزِ ولادت چھِ، یہِ چھِ امیر المومنین سٕنٛز روزِ ولادت۔ اور اتھ پٮ۪ٹھ علمی گفتگو کرٕنۍ، علمٕچ کتھ کرٕنۍ، مکتبن ہٕنٛز کتھ کرٕنۍ، یہِ چھِ فکرِ اسلام، یہِ چھِ فکرِ قرآن، یہِ چھِ فکرِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور بڑٕ تہہِ دِلہٕ سۭتۍ چھِ أسۍ شُکر گُزار تمام تِمن لُکن ہٕنٛدۍ یِمو زن یوٚت تشریف اوٚن، علی الخصوص یِم زن اسہِ مکاتب چھِ، تِمن منٛز وابستہٕ استادان گرامی چھِ، یا یِم زن طلبا چھِ، یا یِم زن طالبات یور آیہِ، یِمو شرکت کٔر اتھ ادارٕ کِس یتھ بہتریٖن اور بہتریٖن محفلہِ منٛز۔ اللہ تعالیٰ ہس کُن چھُ یِہوٚے دُعا کہِ پروردگار عالمین کٔرِن اسہِ کامیاب دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ انشاءاللہ۔ یہِ سون نذر گٔژھِن قبوٗل، یہِ سٲنۍ عبادت گٔژھِن قبوٗل، یہِ سٲنۍ علم گٔژھِن قبوٗل، یہِ سٲنۍ فکر گٔژھِن قبوٗل انشاءاللہ۔ اور ٲخرس پٮ۪ٹھ میانیو عزیٖزو، دوستان، مےٚ چھُنہٕ موقعہٕ کینٛہہ، نتہٕ بوزناوہو بہٕ تۄہہِ تھوڑا بہت مولا امیر المومنین سٕنٛز روزِ ولادت کِتھ پٲٹھۍ چھُ بیان کران سرور کائنات جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ باید مےٚ نِش چھُنہٕ موقعہٕ کِہیٖنۍ تہِ، بہٕ چھُس معذرت خواہ۔ ٲخرس پٮ۪ٹھ چھُس بہٕ اکھ نعرٕ دِنہٕ خٲطرٕ، تُہۍ دِیِو جواب انشاءاللہ۔ یُس زن نعرٕ أسۍ دِمو، یہِ گژھِ برابر واتُن پارا چنار، پارا چنار گژھِ واتُن۔ نعرۂ حیدری، حیدری، نعرۂ صلوات۔ شُکریہ، شُکریہ عابد صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ وَنان کہِ یِم زَن مومنیٖن چھِ خوشپورٕکۍ، أسۍ چھِ تِہُنٛد تہہِ دِلہٕ سۭتۍ شُکریہ کران۔ اللہ تعالیٰ کٔرِنۍ قبوٗل۔ لاسٹَس پٮ۪ٹھ چھِ اَسہِ ییٚتہِ بُزرگ عالمِ دیٖن حجت الاسلام والمسلمین جناب شیخ محمد ذاکری صٲب، میں ان کو اسٹیج پہ دعوت دیتا ہوں۔ 2 منٹ میں وہ اختتامی کلمات یہاں پہ سامعین کے ساتھ۔ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال رسول الله صلى الله عليه وآله وسلم: ذكر علي بن أبي طالب عبادة، فإن ذكره ذكري، وذكري ذكر الله، وذكر الله عبادة. ثم صل على محمد. آپ تمام حضرات،